سلاما عليك يا رسول الله، صلاة وسلاما عليك حبيب الله، صلاة وسلام عليك يا خليل الله، وعلى آلك وأصحابك يا نور الله. آمنت بالله، صدق الله العلي العظيم، وبلغنا رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. لا إله إلا الله، ونستغفر الله، ونسألك الجنة، ونعوذ بك من النار، ونسألك الجنة، ونعوذ بك من النار، ونسألك الجنة، ونعوذ بك من النار، يا أرحم الراحمين. آمين. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه أجمعين. معزز حاضرین، بزرگ حضرات، نوجوانانِ ملت، ٹاٹھِس نبی سٕنٛدیو ٹاٹھیو دیوانو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ پروردگار عالمینن اسہِ ماہِ مبارک ہیو عظمت وول رٮ۪تھ عطا کوٚر۔ تمام اہلِ اسلامن چھُ یتھ مبارک موقعس پٮ۪ٹھ سانہِ طرفہٕ تہِ مبارک باد۔ یِہوٚے دعا ہٮ۪تھ سۭتۍ کہِ ربِ ذوالجلال بنٲیِن یتھ رٮ۪تس ییٚمہِ جماعتہٕ خٲطرٕ بالخصوص تہٕ عالمِ اسلام خٲطرٕ بالعموم باعثِ نجات۔ رب العالمین بنٲیِن یتھ رٮ۪تس کُل امت محمد صلی اللہ علیہ وسلم خٲطرٕ باعثِ رحمت، باعثِ مغفرت، باعثِ آزٲدی، باعثِ مسرت۔ مسلمانو، وعدۂ الہی مطابق ماہِ رمضان المبارک چھُ یِوان تہٕ گژھان۔ ماہِ مبارک چھُ یِوان تہٕ گژھان، مگر اکھ انسان، کۭتیاہ تِم انسان یِم پرُس یتھ ماہِ مبارکس منٛز آسہِ ہن، مگر آز چھِ قبرن اندر۔ اس لیے انسانٕے چھُ مۄکلان، ماہِ رمضانس چھُ تا روزِ قیامت یُن تہِ تہٕ نیرُن تہِ۔ انسان چھُ ونان، بہٕ چھُس بالغ گژھان، میٲنۍ عمر چھِ بڑان، بلکہ یہِ چھِ تٔمِس غلط فہمی۔ انسان چھُ بالغ گژھان، عمر چھنہٕ بڑان کینٛہہ، بلکہ عمر چھِ کم گژھان۔ مول چھُ دپان، نیٚچوٗ گوٚو مےٚ 20 وُہُر، وۄنۍ گژھِ 25، پتہٕ گژھِ 30۔ مگر یتھ کتھِ کُن چھنہٕ تٔمِس نظر کینٛہہ آسان کہِ یۄس میٲنِس نیٚچوِس یا میانہِ بچی اللہ تعالیٰ ہن ربِ کائناتن عمر مقرر تھٲومٕژ کٔرِتھ، یِم 25 ؤری یا 30 ؤری وٲتۍ، تِمنٕے ؤری۔ تہٕ مسلمانو، یہِ چھُ سانہِ خٲطرٕ اکھ درس اکھ کہِ ماہِ مبارک روزِ یِوان، ماہِ مبارک روزِ رخصت گژھان، مگر انسان ییٚلہِ گژھِ، یہ واپس نہیں آ سکتا۔ اس لیے چھِ ماہِ مبارک ہٮ۪تھ باقی رٮ۪تن اندر بالعموم تہٕ ماہِ رمضانس اندر بالخصوص ربِ کائنات أکِس گنہگار انسانس یہِ موقعہٕ فراہم کران کہِ ولہٕ، میٲنۍ رحمت چھنہٕ بند کینٛہہ، یُتھُے ژٕ میٲنِس رحمتس آلو دِکھ، چانٮ۪ن غلطین دی معافی ذاتِ پاکہِ حضرت اللہ جل شانہ۔ تہٕ مسلمانو، قرآن مجیدٕچ یہِ آیت مبارکہ، یۄس واضح تہٕ مبین ثابت چھِ کران ماہِ رمضان کِس فرضیتس۔ ربِ کائنات چھُ اعلان عام کران، یا ایھا الذین آمنوا، یا ایھا الذین، اے تِمو لوٗکو، یِمو خدا مون، یِمو خداے سُنٛد رسول صلی اللہ علیہ وسلم مون۔ یعنی اے تِمو یِمو ایمان اوٚن خدایس، یِمو ایمان اوٚن بر ذاتِ اقدس حضرت محمد عربی صلی اللہ علیہ وسلم۔ کتب، فرض آیہِ کرنہٕ۔ شاباش، فرض آیہِ علیکم، تۄہہِ پٮ۪ٹھ۔ کٕمن پٮ۪ٹھ؟ مومنن پٮ۪ٹھ۔ مومنن چھُنا خطاب؟ رب العالمینن دیُت گۄڈٕ مومننٕے خطاب، اے ایمان والیو، کتب، فرض آیہِ کرنہٕ، علیکم، تۄہہِ پٮ۪ٹھ۔ کٕمن پٮ۪ٹھ؟ کمٕچ ضمیر چھِ مومنن۔ کیٛاہ آیہِ فرض کرنہٕ؟ الصیام، ماہ رمضان چہِ روزٕ۔ ماہ رمضان چہِ۔ کما کتب علی الذین من قبلکم، تِتھے پٲٹھۍ۔ شاباش، کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ تۄہہِ برونٛٹھمٮ۪ن لوٗکن پٮ۪ٹھ روزٕ فرض آسہٕ آمژٕ کرنہٕ۔ یعنی تِم تہِ ٲسۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ روزٕ تھاوان۔ تہٕ بُنیٲدی مقصد روزن ہُنٛد چھُ کیٛاہ؟ انسانس چھُ زیادٕ غور تٔتھۍ پٮ۪ٹھ کرُن۔ اللہ تعالیٰ ہن کیٛازِ کرِ مسلمانن پٮ۪ٹھ روزٕ؟ تہِ چھُ اللہ تعالیٰ پانے یتھ آیتِ مبارکس منٛز برونٛٹھ پہن بیان کران۔ کہ ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ برونٛٹھمٮ۪ن لُکن روزٕ آیہِ فرض۔ کیٛازِ؟ لعلکم تتقون۔ ؤنِو سٲری، لعلکم تتقون۔ اکھ اہم مقصد چھُ روزن ہُنٛد، اکھ اہم مقصد چھُ روزن، چھُ واریاہ مقاصد۔ اگر تُہۍ دینیت تحقیق کٔرِو، واریاہ فوائد چھِ دینی۔ اگر تُہۍ دُنیٲوی تحقیق روزن کٔرِو، ساینسی تحقیق روزن کٔرِو، کٲفی فٲیدٕ چھِ روزن ہٕنٛدۍ۔ مگر اکھ اہم مُدعا تہٕ مقصد ییٚمہِ موٗجوٗب روزٕ فرض آیہِ کرنہٕ، لعلکم، سُہ کیٛاہ چھُ؟ کہِ تُہۍ بٔنِو پرہیزگار بن۔ شاباش، تُہۍ بٔنِو پرہیزگار۔ ییٚلہِ تُہۍ ماہِ رمضان تہِ روزٕ تھٲیِو، اے میانیو ایماندار بندو، ماہِ رمضان تہِ روزٕ کَرِوٕ مےٚ ییٚمے موٗجوٗب فرض، تُہۍ بٔنِو پرہیزگار بندٕ، تُہۍ بٔنِو تِم بندٕ یِمن اللہ تعالیٰ ییٚمہِ کامہِ ہُنٛد حُکم دیُت مےٚ کرُن تہِ چھِ کران، ییٚمہِ نِش رُکٲیِن تہٕ تَمہِ نِش چھِ۔ تِم کٕم بندٕ گٔے؟ تقویٰ گُزار بندٕ۔ رۄب دپان، روزٕ دِژ مےٚ اَمے موٗجوٗب، تُہۍ کیٛاہ بٔنِو؟ سٲری ؤنِو حض، تُہۍ کیٛاہ بٔنِو؟ ؤنِو وۄنۍ سٲری، روزن ہُنٛد بُنیٲدی مقصد کیٛاہ چھُ مُسلمانس؟ چھُس نا؟ ؤنِو وۄنۍ پانے کٔرِو پٲدٕ۔ اگر اکھ انسان ماہِ رمضان دٔرِتھ تہِ تقویٰ گُزار بنیو نہٕ کینٛہہ، ؤنِو أمۍ سٕنٛدٮ۪ن روزن ہُنٛد مقصد لوٚگا کُنہِ؟ روزن ہُنٛد بُنیٲدی مقصد رب العالمین سُنٛد یہِ کہِ میٲنۍ بندٕ ییٚلہِ روزدر روزن، یِمن میلہِ واریاہن کتھن ہُنٛد درس۔ روزو سۭتۍ میلٮ۪کھ واریاہن کتھن ہُنٛد۔ اکھ درس میلٮ۪کھ یہِ تہِ مُسلمانو، حضوٗرو فرمو، ہذا شہر الصبر۔ ماہِ رمضان چھُ کمیُک رٮ۪تھ؟ بڑِ ؤنِو، کمیُک رٮ۪تھ؟ وٕچھ کوتاہ صبر چھُ انسان کران، وٕچھ کوتاہ صبر تہِ چھُس ہیٚچھناوان یہِ ماہِ رمضان۔ صُبحس چھُ انسان سحر کھٮ۪وان، 5:30 بجے برونٛہہ برونٛہہ چھُ یہِ سحر بنٛد کران، ٹھیٖک چھا؟ تقریباً چھُ 5:45 بجے تام یہِ ٲس بالکل بنٛد کرُن۔ اگر کٕم نعمژٕ تہِ برونٛٹھ کنہِ ترٛاوہوس، ؤنِو کھیٚیا؟ یِمن نعمژن ہٕنٛز أمِس دِلی خٲہِش تہٕ تڑپ تہِ آسہِ، اگر یِم نعمژٕ أمِس برونٛٹھ کنہِ ترٛاوو، ؤنِو صبر کوتاہ چھُس آسان، کھٮ۪وان چھا؟ کھٮ۪وان چھا؟ ؤنِو کوتاہ صبر چھُس ماہِ رمضان ہیٚچھناوان۔ دپان چھُس، اے انسان، اگر فاقہٕ لگہِ نے، امے آیہِ کٔرۍ زِ صبر، ییٚمہِ آیہِ ماہِ رمضانس منٛز صبر چھُکھ۔ ییٚلہِ صبر کرکھ، وثوابہ الجنہ۔ صبرس کیٛاہ دی مزوٗرۍ خۄدا؟ اے مُسلمانو، وٕچھِو کٕم کٕم درس چھِ دِوان۔ ییٚلہِ انسان صُبحس روزدر روزان، أمِس چھُ حضوٗرن دوٚپمُت، ژےٚ گژھی سورُے وجوٗد روزدر روزُن۔ صرف نفسٕے ہوت نہٕ، أمۍ سٕنٛز أچھ تہِ گژھِ روزدر، أمۍ سُنٛد اَتھٕ تہِ گژھِ روزدر، أمۍ سٕنٛدۍ کھۄر تہِ گژھن روزدر، أمۍ سُنٛد کَن تہِ گژھن روزدر۔ ییٚلہِ یہِ روزو منٛز یی سبق ہیٚچھان چھُ، اے انسان، بوز، بوز، ییٚلہِ وَتہِ نیران چھُکھ، پنٕنۍ أچھ چھُکھ بۄن کُن تھاوان، کیٛازِ بہٕ چھُس آز روزدر۔ روزٕ چھےٚ ہیٚچھناوان، یہِ چھُے نہٕ ژےٚ ماہِ رمضانس منٛزٕے یوت کینٛہہ، بلکہِ یہِ چھُے ژےٚ باقین 11 رٮ۪تن ہٕنٛدِ خٲطرٕ سبق۔ بوز، آز چھُکھ احتیاط کران حرام کھٮ۪نس۔ بوز، ماہِ رمضان چھُے دپان، یِتھ پٲٹھۍ آز چھُکھ احتیاط کران، کیازِ دپان چھُکھ بہٕ چھُس روزدر، آز چھُ ماہِ رمضان۔ یہِ چھُے نہٕ ییٚتہِ یوت منٛز احتیاط، بلکہِ ماہِ رمضان چھُ ہیٚچھناوان 11 رٮ۪تن کِتھ پٲٹھۍ بچکھ حرام کھٮ۪نس۔ ییٚلہِ اکھ انسان ماہ رمضانس غور امہِ آیُک کرِ، یِتھ پٲٹھۍ یہِ ماہ رمضانس منٛز واتان چھُ نماز پرنہٕ خٲطرٕ، یہِ ماہ رمضانٕچ نماز چھَس نہٕ ییٚتہِ یوت منٛز فرض کینٛہہ، بلکہِ ماہ رمضان چھُ ہیٚچھناوان، اے وقتہٕ کیو نماز گُزارو، یِتھ پٲٹھۍ تُہۍ ماہ رمضانس منٛز نماز فرض چھِو پانس زانان، یہِ چھُو نہٕ تۄہہِ ماہ رمضانس منٛز یوت فرض کینٛہہ، بلکہِ یِم روزٕ چھِو کہن، یِم نماز چھِو 11 رٮ۪تن یِتھے پٲٹھۍ۔ تہٕ مسلمانو، ماہ مبارک دیُت اللہ تعالیٰ ہن اکھ تحفہٕ أکِس اُمتس، مغفرت حٲصِل کرنُک، رحمت حٲصِل کرنُک تہٕ جہنم نِش آزٲدی حٲصِل کرنُک۔ حضورو فرمو، ماہ رمضانس چھِ ترٛےٚ حصہٕ۔ کٔژ حصہٕ چھِ؟ اولہ رحمۃ، اولہ، گۄڈٕنیُک حصہٕ کیٛاہ چھُس؟ واوسطہ مغفرۃ، دوٚیِم حصہٕ کیٛاہ چھُس؟ وآخرہ عتق من النار، آخری حصہٕ چھُس آزٲدی از نار جہنم۔ پروردگارا، ییٚمہِ کِس رحمتس تہِ کر اُمیدوار، اَسہِ کر ییٚمہِ کِس مغفرتس تہِ اُمیدوار، اَسہِ کر ماہ رمضانس اندر آزاد از نار جہنم۔ سانہِ گردن کر آزاد، سانٮ۪ن مالٮ۪ن ماجن ہٕنٛز گردن کر آزاد، سانٮ۪ن باین بیٚنٮ۪ن ہٕنٛز گردن کر آزاد، سٲنِس اہل و عیالس کر آزٲدی۔ رب العالمین، یتھ جماعتس تہِ کر آزٲدی از نار جہنم۔ تہٕ مسلمانو، ماہ رمضان چھُ أکِس مسلمانس مغفرت حٲصِل کرنُک اکھ ذٔریعہٕ۔ چھُس نا؟ ییٚلہِ نہٕ انسانس ماہ رمضانس منٛز تہِ مغفرت گژھِ، ؤنِو تٔمِس ہیوٗ بدقسمت چھا بیٚیہِ کانٛہہ؟ یاد پٲیِو سُہ دور، یاد پٲیِو سُہ زمان، وقتہٕ کیو مسلمانو، مسجد نبویس منٛز چھُ کائنات کِس حبیبس یار پراران۔ حضور علیہ السلام اوٚن تشریف حجرے مبارکہٕ منٛز۔ مسجد نبویُک ممبر چھُ سجٲیِتھ۔ اما روزِ جمعہ چھُ، حضور علیہ السلام آیہِ، پائے مبارک تھوو گۄڈنِکسٕے پایس، اتی کوٚرُکھ اللہم آمین۔ اے خدایہِ، یہِ کر قبول۔ اے خدایہِ، یہِ کر۔ پتہٕ ییٚلہِ دوٚیمِس پایس پنُن پائے مبارک تھوو حضورو، بیٚیہِ کوٚرُکھ کیٛاہ ووٚنُکھ؟ سٲری ؤنِو اللہم آمین۔ اے خدایا، یہِ کر۔ شاباش، کیٛاہ ووٚنُن؟ اے رۄبا، یہِ کر۔ اَتہِ ییٚلہِ حضور ممبر کِس ترٛیٚیمِس پایس پٮ۪ٹھ کھٔتۍ، بیٚیہِ کوٚرُن اللہم آمین۔ کٔژ آمین کٔرِکھ؟ حضور علیہ الصلوۃ والسلامو مۄکلو خطاب دِتھ، نمازِ جمعہ سپدے، نٮ۪بر درٛاے۔ صحابہٕ صٲب آیہِ، دوٚپُکھ، یا رسول اللہ، از کیٛاہ عجیب عملہ کٔروٕ تۄہہِ؟ یہِ عمل وٕچھ نہٕ تۄہہِ اَسہِ زانٛہہ کران کینٛہہ، سانہِ محبوبہ، از کیٛاہ عمل کٔروٕ تۄہہِ، اَسہِ بوزنٲیتو۔ آ میٛانیو یارو، بوٗزِو، یا اوس آمُت جبریل امین دعا کرنہِ۔ کُس اوس آمُت؟ تۄہہِ وٕچھوٕ نہٕ یہِ، یہِ وٕچھ میٛانیو چشمو۔ جبریل اوس دعا کران، اے مالکا، وٲل بٔنِن تٔمِس انسانس، بد دعا اوس کران۔ جبریل امین اوس، وٲل بٔنِن تٔمِس انسانس، ییٚمۍ مول موج حُجرس منٛز لوٚب، پتہٕ توٚگُس نہٕ مغفرت حٲصِل کرُن۔ مول موج لوٚبُن کتھ منٛز؟ پتہٕ توٚگُس نہٕ مغفرت حٲصِل کرُن۔ اللہ اکبر۔ حضور علیہ الصلوۃ والسلامو فرمو، حُجرس منٛز چھِ مول موج آسان اولادس پتہٕ محتاج۔ یِتھ پٲٹھۍ لۄکچارس اولاد چھُ کٔمِس محتاج؟ چھا؟ سٲری ؤنِو، چھا؟ یہِ مول چھُس پالان، بالغ چھُس کران۔ بالغ ییٚلہِ کوٚرُن، مول موج گوٚو بُڈٕ، یہِ گوٚو بُزرگ۔ یِمن مۄکلیو پنُن سُہ طاقت تہٕ قوت۔ ؤنِو، یِم کس چھِ وۄنۍ محتاج؟ اوے موٗجوٗب دِژٕکھ حُجرسٕے ترجیح۔ نتہٕ چھُ مٲلِس ماجہِ ہُنٛد حق ہمیشہٕ ہیوٗے، مگر حُجرس منٛز چھُ زیادٕ حق۔ کیازِ حُجرس منٛز چھُ مول موج محتاج آسان، یِم چھِنہٕ پانہٕ ہٮ۪کان پتہٕ کمٲیِتھ، یِم کٔمِس چھِ محتاج آسان؟ یِتھ پٲٹھۍ یہِ اولاد حُجرس منٛز کٔمِس محتاج آسان، یِتھے پٲٹھۍ چھُ یہِ مول موج، یِتھ پٲٹھۍ اولاد لۄکچارس بچپنس منٛز محتاج آسان چھُ مٲلِس ماجہِ، یِتھے پٲٹھۍ چھُس مول موج محتاج آسان کمیُک؟ کھٮ۪ن چٮ۪نُک، خدمتُک۔ کٔمِس نہٕ آسان چھُ؟ اگر یاد روزِ، حکایت چھُ لیکھان بُزرگ، دپان سُہ اوس بُزرگ اکھ، أمۍ سۭتۍ چھُ اکہِ دۄہ پنُن بچہِ کھۄنہِ کٮ۪ن، لۄکُٹ بچہِ، اتہِ اوس دیوارس پٮ۪ٹھ اکھ جانور بِہِتھ، کاو۔ لۄکُٹ بچہِ چھُ معصوٗم، یہِ ووت پننِس مٲلِس، دوٚپنس، "مولا، یہِ کیٛاہ یتھ؟" دوٚپنس، "گوٚبرا، یہِ ہسا چھُ کاو۔" یہِ ووٚتھُس بیٚیہِ، دوٚپنس، "مولا، یہِ کیٛاہ یتھ پٮ۪ٹھ؟" دوٚپنس، "گوٚبرا، یہِ ہسا چھُ کاو۔" بیٚیہِ ووٚتھ یہِ، دوٚپنس، "مولا، یتھ پٮ۪ٹھ کیٛاہ یہِ؟" دوٚپنس، "گوٚبرا، یہِ چھُ۔" یوٚتام ونان ونان گوٚو، روایت چھِ دپان، 100 لٹہِ ووٚن أمۍ نیٚچوۍ أمِس بچن، "مولا، یہِ کیٛاہ؟" 100 لٹہِ دیُتُس مٲلۍ جواب، "گوٚبرا، یہِ ہسا چھُ کاو۔" مول تہِ اوس دانا، أمۍ تھوٚو یہِ وقت لیکھِتھ، أمۍ تھوٚو یہِ رٮ۪تھ لیکھِتھ، أمۍ تھوٚو یہِ ؤری لیکھِتھ، أمۍ تھوٚو یہِ برابر لیکھِتھ، کۭتیاہ لٹہِ چھُ أمِس ووٚنمُت۔ بُجر آو مٲلِس، زمانہ گوٚو گُزران، نیٚچوٗ گوٚو بالغ، وۄنۍ کٔمِس خدمتس چھُ یہِ محتاج؟ چھُنا؟ یُتھُے بالغ وۄنۍ نیٚچوٗ گوٚو، اکہِ دۄہ چھُ یہِ ضعیف العمر مول أمۍ سُنٛد، أمِس چھُ وۄنۍ بصارت تہِ کم گٔمٕژ، بِہِتھ چھُ۔ اچانک آو رۄب سٕنٛز مشیت، یِتھے پٲٹھۍ آو جانور اکھ، یہِ بیوٗٹھ أکِس جایہِ، یہِ مول ووت پننِس نیٚچوِس آزمٲیش کرنہٕ خٲطرٕ۔ دوٚپنس، "گوٚبرا، مےٚ وَن یتھ دیوارس پٮ۪ٹھ کیٛاہ یہِ بِہِتھ؟" دوٚپنس، "مولا، یہِ ہسا چھُ کاو۔" یہِ ووت بیٚیہِ، دوٚپنس، "گوٚبرا، یتھ دیوارس پٮ۪ٹھ کیٛاہ چھُ؟" دوٚپنس، "گوٚبرا، یہِ ہسا، مولا، یہِ ہسا چھُ کاو بِہِتھ۔" ترٛیٚیمہِ لٹہِ ییٚلہِ مٲلۍ دوٚپ، دوٚپنس، "گوٚبرا، یتھ پٮ۪ٹھ کیٛاہ بِہِتھ چھُ؟" نیٚچوٗ ووٚتھُس، دوٚپنس، "نظرِ چھُے نا یِوان، دۄیہِ لٹہِ ووٚن مےٚ، یہِ چھُ کاو۔ نظرِ چھُے نا یِوان، دۄیہِ لٹہِ ووٚن مےٚ، یہِ چھُ۔" دپان مٲلِس پیوٚو سُہ وقت یاد، أمۍ کٔڑ سۄ کاکھس پرچہِ نٮ۪بر۔ دوٚپنس، "ہے گوٚبرا، دِ نظر، ییٚمہِ ساتہٕ میانہِ کۄچھِ منٛز اوسُکھ، 100 لٹہِ چھُتھ ژےٚ مےٚ یِتھے پٲٹھۍ ووٚنمُت، یہِ کیٛاہ چھُے؟ مگر مےٚ چھُنہٕ گوٚمُت چون یہِ غُبارٕ کینٛہہ، چون یہِ گۄبٮ۪ر کینٛہہ۔ اگر مےٚ ساسہِ لٹہِ تہِ وَنہِ ہے، گۄبٮ۪ر گژھِ ہم نہٕ کینٛہہ۔ مگر افسوس، ژےٚ گٔیی سۄ تربیتٕے مٔشِتھ، یِتھ پٲٹھۍ ژٕ مےٚ پولمُت چھُکھ۔ ترٛیٚیہِ لٹہِ تہِ گوٚوُے نہٕ ژےٚ میون وَنُن برداشت۔" تہٕ مول موج چھُ بُجرس منٛز کٔمِس محتاج آسان؟ اوے موٗجوٗب دوٚپ حضوٗرو، حضرت جبریٖل امیٖنو کوٚر دُعا، وول بٔنِن تٔمِس اِنسانس، ییٚمۍ مول موج بُجرس منٛز لوٚب، پتہٕ توٚگُس نہٕ پانس مغفرت کرناوُن۔ کیازِ ییٚلہِ نہٕ خدمتٕے کٔرنکھ، ییٚلہِ نہٕ یِم پٲلنٕے، ییٚلہِ نہٕ یِمن خدمتٕے کٔرٕن، زانُن گژھِ، یہِ چھُ جہنمس کُن لمان۔ اتی کوٚر صحابو عرض، اے سانہِ حبیب، دوٚیِم آمیٖن کیٛاہ اوس؟ او میٛانیو وفادارو، یا اوس جبریٖل امیٖن دوٚیِم دُعا کران، خاک گٔژھِن سُہ اِنسان، وول بٔنِن تٔمِس اِنسانس، ییٚمہِ حضوٗرن ہُنٛد ناو بوٗز، پتہٕ پوٚرُن نہٕ دروٗد۔ اے میانہِ حبیب، ییٚمۍ چون ناو بوٗز، پتہٕ پوٚرُن نہٕ صلی اللہ علیہ، یا کانٛہہ تہِ درود، صلی اللہ علیک یا رسول اللہ وسلم علیک یا، اے میانہِ حبیب، سُہ تہِ گژھن برباد تہٕ ذلیل، ییٚمۍ چون ناو بوٗزِتھ ژےٚ پٮ۪ٹھ درود۔ حضورو فرمو، ساروی منٛز چھُ بوٚڑ بخیل سُے انسان۔ دولتس منٛز بخل کرنس ووٚنُن نہٕ سُہ چھُ بوٚڑ بخیل، بلکہِ دوٚپُن ساروی منٛز بوٚڑ بارٕ بخیل تہٕ کنجوس چھُ سُے انسان، ییٚمِس نِش میون ناو ہٮ۪نہٕ آو، پتہٕ پوٚرُن نہٕ مےٚ پٮ۪ٹھ درود۔ تہٕ جبریل امیٖنن کیٛاہ کوٚرُس؟ آمیٖن کٔمۍ کوٚرُس؟ ؤنِو، اتھ دعا کرنس تہٕ آمیٖن کرنس، اجابت گژھنس چھا کانٛہہ شک؟ جواب دِیِو۔ دعا کرن وول چھُ ملکن ہُنٛد، آمیٖن کرن وول چھُ نبیَن ہُنٛد۔ دعا کرن وول چھُ جبریل امیٖن، آمیٖن کرن وول چھُ رحمت للعالمین۔ ترٛیٚیِم دعا، اے سانہِ حبیب، تۄہہِ کیٛازِ کوٚروٕ آمیٖن؟ دوٚپنکھ، یہِ ہسا اوس جبریل امیٖن آمُت، یہِ اوس کران بیٚیہِ دعا، اے رۄبا، وول بٔنِن تٔمِس، خاک گٔژھِن سُہ انسان، برباد گٔژھِن سُہ انسان، ییٚمۍ ماہِ رمضان لوٚب۔ شاباش، ییٚمۍ پتہٕ توٚگُس نہٕ پانس مغفرت کرُن۔ یعنی بوٚڑ بارٕ بدقسمت چھُ سُہ انسان، ییٚمۍ ماہِ رمضان لوٚب، پانس توٚگُس نہٕ مغفرت کرُن۔ اے وقتہٕ کیو مسلمانو، مےٚ ؤنۍتو، ؤریس منٛز یِنوا بیٚیہِ زانٛہہ یِتھۍ دۄہ؟ وقتہٕ کیو مسلمانو، مےٚ ؤنۍتو، ؤریس منٛز یِنا بیٚیہِ یِژھ رٲژ؟ یِمن حضوٗرن ووٚن، أکِس أکِس رٲژ منٛز چھِ یِوان 10-10 لچھن گۄنہگارن مغفرت کرنہٕ۔ یتھ حضوٗرو فرمو، شبِ جمعہ کہِ آفتاب غروب گژھنہٕ پٮ۪ٹھٕ جمعہ کِس آفتاب لوسنس تام چھُ 70,000 گۄنہگارن مغفرت یِوان کرنہٕ۔ تَلہٕ سا مےٚ ؤنۍ تو، ییٚتہِ کہِ دۄہ میلنہِ والے، یِمن أسۍ مغفرت منٛگان خۄدایس، ماہِ رمضانس ہیوٗ برکت وول چھُنہٕ کانٛہہ رٮ۪تھ۔ اے وقتہٕ کیو مسلمانو، ییٚلہِ یتھ منٛز تہِ اَسہِ تَگہِ خۄدا رٲضۍ کرُن، مےٚ ؤنۍ تو تِم کٕم دۄہ چھِ یِمن منٛز رٲضۍ کرون ذاتِ پاکہِ حضرتِ۔ اَسہِ پَزِ نا پننٮ۪ن غلطین معٲفی منٛگٕنۍ خۄدایس؟ جواب دِیِو حض۔ پَزِ نا حض؟ یعنی سانہِ خٲطرٕ سٲنۍ محبوٗبن مۄنگ راتو دۄہ مغفرت ییٚمہِ گۄنہگار اُمت خٲطرٕ، اَسے گۄنہگارن خٲطرٕ راتو دۄہ دُعا۔ پانے ہوت نہٕ کینٛہہ، بلکہ راتُک دۄہ آسہِ تۄہہِ یاد، سیدتنا فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، أمۍ تہِ ووٚد پننِس بابہٕ سٕنٛدِ اُمت کٮ۪ن گۄنہن مغفرت کرناونہٕ خٲطرٕ۔ اگر اکھ مسلمان غور کرِ، اگر أکِس سیدۃ النساء فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا ہُنٛد محبت وۄنۍ یتھ اُمتس سۭتۍ کوتاہ اوس، آے سانہِ ماجہِ بیٚنہِ روزِ نا غافل، یِم بزرگ روزِ نا غافل، یہِ اُمت روزِ نا غافل۔ اگر یاد پیٚیَکھ اُمتس کیٛاہ چھُ ووٚنمُت فاطمۃ الزہرا، دوٚپُن، اے میانہِ بابا، مےٚ نہ حض چھُنہٕ مہرٕچ کٕہٕنۍ ضروٗرت۔ مہرٕچ چھَم نہٕ۔ علی المرتضیٰ ہَس ما حض منٛگیو مہر میانہِ خٲطرٕ کِہیٖنۍ۔ فاطمہ، تیٚلہِ کیٛاہ؟ دوٚپنَس، بہٕ حض ژھانڈٕ مہر قیامتٕکۍ دۄہ پُلِ صراطس نِش خۄدایَس۔ فاطمہ ژھانڈٮ۪س کیٛاہ تَتہِ مہر؟ مےٚ نہ حض چھَنہٕ دولت ضروٗرت کینٛہہ میانہِ بابا۔ اے فاطمہ، مہر کیٛاہ ژھانڈٮ۪کھ خۄدایَس؟ دوٚپنَس، بہٕ حض ژھانڈس چٲنِس اُمت خٲطرٕ مغفرت، سُے حض چھُ میون مہر یا رسول اللہ۔ قسم ربِ کائنات سٕنٛز، وقتہٕ کیو مسلمانو، أکِس فاطمہ یہِ اُمت گۄنہگار یاد، مگر واے، واے افسوس سانٮ۪ن ماجن بیٚنٮ۪ن، نہ دۄہس خۄدا یاد تہٕ نہ راتس خۄدا یاد۔ اگر تۄہہِ یاد پیٚیِو سُہ دور، ییٚلہِ آیت نٲزِل گٔے، صحابن منٛز چھُ بِہِتھ کائناتُک حبیب۔ آیت گٔے نٲزِل، وَإِن مِّنكُمْ إِلَّا وَارِدُهَا كَانَ عَلَىٰ رَبِّكَ حَتْمًا مَّقْضِيًّا۔ آیت گٔے نٲزِل، اللہ تعالیٰ ہن سوٗز جبریل امین، اے جبریل، تَوَن گژھ حبیبس دپ، چانہِ اُمت منٛز چھُے نہٕ سُہ کانٛہہ انسان ییٚمِس نہٕ پُلِ صراط پیٚٹھۍ پیٚیہِ ترُن۔ ییٚمِس نہٕ پُلِ صراط پیٚٹھۍ پیٚیہِ۔ کمہِ پُلِ صراط پیٚٹھۍ؟ ییٚمہِ پُلِ صراطٕچ وتھ کمہِ پیٚٹھۍ چھِ؟ جہنم۔ یُس جہنمس پیٚٹھۍ کِنۍ بچھٲیِتھ چھُ۔ آے، پتہٕ کیٛاہ رب العالمین فرماوان؟ ثم ننجي الذين اتقوا۔ اتھ پُلِ صراطس پٮ۪ٹھ دِمو أسۍ نجات تِمنٕے یِم خۄدایس کھوٗژۍ۔ ونذر الظالمين فيها جثيا۔ بُتھِ وٲری گِراوو اتھ جہنمس منٛز گۄنہگار۔ ییٚلہِ آیت نازل گٔے، حضور علیہ السلام چھِ صحابن منٛز بِہِتھ فرماوان، کائناتٕکۍ حبیبن ژھٕنۍ یار أتھی رٲیی ژوٚل۔ گوٚو مدیٖنہٕ نٮ۪بر۔ اما صحابہ کبارن آو کلیجہِ پھٹنس۔ اکہِ دۄہ تہِ ژھوڑُکھ نبی، دوٚیمہِ دۄہ تہِ ژھوڑُکھ، ترٛیٚیمہِ دۄہ تہِ ژھوڑُکھ۔ یِمن اوس نہٕ اکھ سیکنڈ نبیَس برابر برقرار نیران۔ از گٔے ترٛےٚ دۄہ یِمن حضوٗرس وٕچھنسٕے۔ یِہنٛدِ کلیجہِ آیہِ پھٹنس۔ اما یِم گٔے دوان دوان، أڑۍ گٔے جنگلن ژھانڈنہِ، أڑۍ گٔے کوچن گلین ژھانڈنہِ، أڑۍ گٔے گامن ژھانڈنہِ۔ کوٚت گوٚو حضرت محمد عربی؟ اما صحابی درٛاو، یہِ ووت جنگلس منٛز۔ روایات چھِ لیکھان کہِ اتہِ چھُ اکھ پۄہل، یِہوٚے چھُ جب رچھان۔ شاباش، پۄہل چھُ۔ اے پہلی، ژےٚ ما وُچھتھن نبی رحمت؟ ژےٚ ما وُچھتھن محمد صلی اللہ علیہ وسلم؟ یہِ گوٚو حیران، دوٚپنس، ہے شخصا، بہٕ نہ حض زانن محمد ناوُک کانٛہہ شخصا کینٛہہ۔ محمد ناوُک زانن نہٕ بہٕ۔ البتہ اکھ خبر دِمے، اکھ خبر۔ یتھ پہاڑس پیٚٹھۍ کِنۍ چھُے غار، انہِ گٹہِ ہُنٛد غار۔ نالہ زار می کشد لیل و نہار۔ مٲلۍ ووٚنُس، دوٚپنس، بہٕ زانہٕ نہٕ یہِ محمد۔ البتہٕ یتھ پہاڑس منٛز چھِ اکھ انہِ گوٚٹ غار۔ أتھۍ غارس منٛز چھُ کُستام رٲتۍ راتس دۄہے دۄہس کرٛٮ۪کھ آسان دِوان، ربِ ہب لی اُمتی، ربِ ہب لی اُمتی۔ اے خدایا، میٲنِس اُمتس مغفرت، میٲنِس اُمتس۔ اے شخصا ژھانڈن والہِ بوز، از گٔے ترٛےٚ دۄہ أمِس تتھ غارس منٛز۔ یُتھُے یہِ ودان کرٛٮ۪کھ دِوان چھُ، یُتھُے یہِ آلو دِوان چھُ، میانہِ یِم ژھاوجہِ، میون یہِ جب چھُ رُکان، یِمن گٔے ترٛےٚ دۄہ گاسہٕ کھٮ۪نسٕے از۔ یِم تہِ چھِ نہٕ کھٮ۪وان چٮ۪وان کینٛہہ۔ بہٕ چھسے وٕچھان، یِم ژھاوجہِ تہِ چھے أتھۍ غارس کُن وٕچھان آسان۔ یُتھُے سُہ کرٛٮ۪کھ دِوان، اُمتی، اُمتی، میانہِ ژھاوجہِ چھَنہٕ کھٮ۪وان چٮ۪وان۔ مسلمانو، صحابی گوٚو دوان دوان، اتہِ ییٚلہِ غارس پٮ۪ٹھ ووت، قسم ربِ کائنات سُنٛد، غارٕ کِس گۄبہِ بٔٹھِس پٮ۪ٹھ ووت، اتہِ وٕچھُن حضور، روے مبارک، جبینِ مبارک زمینس پٮ۪ٹھ ترٲیِتھ کرٛٮ۪کھ دِوان، اے بار الہ خدایا، چون محمد چھُے چانٮ۪ن بندن ہٕنٛدِ خٲطرٕ مغفرت منگان۔ صحابیس ژٔج ودان کرٛٮ۪کھ نیٖرِتھ، اے میانہِ محبوبہ، اتھ ودوہا رویس حض لگہاے بہٕ بلاے، اکہِ لٹہِ ہایہِ ہے نا گۄڈٕ۔ اسہِ نہ حض چھُنہٕ ژےٚ بغٲر اوٚڑ دۄہ نیران۔ از حض گٔے ترٛےٚ دۄہ چٲنِس رویس زیارت کرنسٕے۔ اکہِ لٹہِ ہاو تہٕ یہِ روے گۄڈٕ اسہِ۔ مگر کائناتُک حبیب چھُنہٕ پنُن روے۔ صحابی آو واپس۔ أمۍ کٔرۍ جمع پنٕنۍ یار۔ اے ابو بکر، وَن، چون یارِ غار چھُے فلٲنی جایہِ بِہِتھ۔ اے عمر، وَل چون ما مانہِ۔ اے عثمان، وَل چون ما مانہِ۔ اے علی، وَل چون ما مانہِ۔ مےٚ کریاو زارٕ پار، سُہ چھُنہٕ تھوٚد وۄتھان کینٛہہ۔ سُہ چھُ ودان رسول رحمت صلی اللہ علیہ وسلم۔ فرماوان ییٚلہِ صحابی جمع گٔے، آے ودنٕچ آواز گٔے بلند، تھوٚد تُلنا روے مبارک محمد عربی۔ مسلمانو، صحابہ ییٚلہِ جمع گٔے، کٲنٛسہِ ہُنٛد چھُنہٕ مانان کائناتُک پیغمبر محمد مصطفیٰ۔ اتی لڑے، دوٚپُکھ، صحابن ہُنٛد مونُن نہٕ کینٛہہ۔ پانس چھس ٹٲٹھ کوٗر فاطمہ، نبی رحمت سٕنٛدۍ یار، کائنات کِس نبی سٕنٛدِ کورِ ہٕنٛدِس دٔرِ مبارکس پٮ۪ٹھ۔ اے اُمتٕچ خاتوٗن، اے خاتوٗنِ جنت، سیدۃ النساء فاطمۃ الزہرا رضی اللہ عنہا، وٕچھِو، چھِو نا وٕچھان، چٲنۍ بابن ژھُن مدیٖنہٕ ترٲیِتھ۔ سُہ گوٚو جنگلس منٛز اُمت کہِ مغفرت خٲطرٕ دعا منٛگنہٕ خٲطرٕ۔ ادٕ وۄنۍ، اے فاطمہ، أسۍ حض گٔیے، اَسہِ حض کریاو زارٕ پار، تِم نہ حض چھِنہٕ تھوٚد وۄتھان۔ ؤلِو تُہۍ وٕچھِو، تُہۍ کٔرِو کالو جو تُہنٛدِ سۭتۍ تھوٚد۔ فرماوان فاطمہ رضی اللہ تعالیٰ عنہا درٛایہِ۔ روایت چھِ لیکھان کہِ پانس اوس أمِس اکھ لباس لٲگِتھ، أتھۍ پیٹھ کِنۍ أنۍ أمۍ کمبل اکھ ژھیٚنمٕژ اکھ۔ روایتن اندر چھُ لیکھِتھ کہِ 12 دجہِ آسہٕ کملہِ لٲگِتھ۔ کۭژاہ؟ 12 پیوند، 12 دجہِ آسہٕ لٲگِتھ ژھیٚنمٕژن جاین۔ سیوٚد سادگی ہٮ۪تھ درٛایہِ۔ کائنات کِس نبی سٕنٛدِ کوٗر، یِہوٚے ژھیٚنمٕژ کمل ؤجِن پننِس۔ اللہ اکبر۔ وقت کیو مسلمانو، کائنات کِس حبیب سٕنٛز کوٗر ییٚلہِ سیوٚد سادگی ہٕنٛز زندگی ہیٚکہِ گُزٲرِتھ، سانہِ کورِ ہیٚکہِ نہ گُزٲرِتھ؟ کیٛاہ حبیب سٕنٛدِس خدمتس منٛز ٲسا دولتٕچ کمی؟ جواب دِیِو، دولتٕچ ٲسا کمی؟ اگر ویژھِ ہے، سٲرسٕے دُنیاہس بنایہِ ہن سۄنٕے۔ اگر ویژھِ ہے، پنٕنۍ مکان بنایہِ ہن لعل و جوٲہراتن ہٕنٛدی ہُنٛد، مگر ویژھُکھ نہٕ کینٛہہ۔ ییٚلہِ کائنات کِس حبیب سٕنٛز کوٗر پنُن وجوٗد ہیٚکہِ چھپٲیِتھ سیوٚد سادگی سان، پنٕنۍ زندگی ہیٚکہِ گُزٲرِتھ سیوٚد سادگی سان۔ اے وقتٕچو ماجو، اے وقتٕچو بیٚنیو، مےٚ ؤنۍتو، تُہۍ ہیٚکِو نا گُزٲرِتھ؟ مےٚ ؤنِو، یُتھ پیار میلیووا کٲنٛسہِ، یُتھ فاطمہس میلیو؟ تَلہٕ سا مےٚ ؤنۍتو، یُتھ محبت کوٚرا کٲنٛسہِ پننہِ کورِ، یُتھ محبت کوٚر حضرت محمد عربیو؟ میلیووا کٲنٛسہِ؟ یُتھ محبت میلیووا کٲنٛسہِ؟ یُتھ عزت احترام میلیووا کٲنٛسہِ؟ اللہ پاک کی قسم، امِچ مثال میلٕنۍ چھُ محال۔ آدم سٕنٛدِ زمانہٕ پٮ۪ٹھ تا روزِ قیامت کیٛاہ آسہِ کانٛہہ سۄ کوٗر ییٚمِس پنٕنۍ مٲلۍ یوٗتاہ عزت، یوٗتاہ محبت کوٚرمُت آسہِ، یوٗتاہ فاطمہس کوٚر حضرت محمد عربیو۔ مگر سیوٚد سادگی ہٕنٛز زندگی وٕچھو، قسم ربِ کائنات سُنٛد چھُم، اگر وقتہٕ چٮ۪ن ماجن زندگی گُزارنُک طریٖقہٕ رٹُن آسہِ، میون چیلنج تہٕ دعویٰ چھُ، اگر دُنیاوی کامیٲبی بیٚیہِ آخرتٕچ کامیٲبی چھکھ، تیٚلہِ چھُکھ رٹُن نقشِ قدم حضرت فاطمۃ الزہرا۔ اگر گرن منٛز امن و سلامتی تھاوٕنۍ چھِ، اگر پنُن عزت برقرار تھاوُن چھُ، اگر جنت ضروٗرت چھُ، اگر نبی سُنٛد تہٕ خۄداے سُنٛد محبت ضروٗرت چھُ، تیٚلہِ چھُکھ نقشِ قدم رٹُن حضرت فاطمۃ الزہرا۔ وقتہٕ چو ماجو، شرم تہٕ افسوس تِمن ماجن ہٕنٛدِ خٲطرٕ، یِمن متعلق بشارت دِژ حضور علیہ السلامو۔ دوٚپُکھ، گرِ آسن صُبحس نیران لباس لٲگِتھ، مگر لباس لٲگِتھ آسن تِم ننگے آسان۔ لباس لٲگِتھ آسن ماجہِ بیٚنہِ۔ صحابہ دوٚپ، حبیبہ، کِتھ حض پٲٹھۍ؟ لباسے لاگن تہٕ ننگے کِتھ پٲٹھۍ؟ دوٚپُکھ، بوٗزِو، بشارت دِوان وٲلۍ نبیَن، غیب دان پیغمبرن دِژ برونٛٹھٕے بشارت۔ دوٚپُن، لباس لاگن، یا تہٕ آسہِ تیوٗت زٲویُل لباس، ییٚمہِ منٛز دوٗرے یِہٕنٛز تن نظرِ آسہِ یِوان، یا تہٕ آسہِ تیوٗت تنگ لباس، ییٚمہِ منٛز یِہٕنٛدِ جسمُک مۄچر نوٚن دوٗرے گژھِ۔ ؤنِو، یِمے زٕ حالتہٕ چھا برابر وٕنکیٚس؟ ؤنِو، کٕمن منٛز چھِ؟ دٔپِو، مُسلمان ماجن منٛز۔ جواب دِیِو حض۔ ؤنِو، کٕمن منٛز چھِ؟ ہاے افسوس، ؤنِو، عائشہ درٛایا بے پردٕ زانٛہہ؟ ؤنِو، فاطمہ درٛایا بے پردٕ زانٛہہ؟ اے وقتہٕ کیو مُسلمانو، کُس جواب دِن یِم ماجہِ بیٚنہِ حضرت فاطمۃ الزہرا؟ ییٚمۍ فاطمہن سیوٚد سادگی ہٕنٛز زندگی اختیار کٔر، اگر سانہِ ماجہِ بیٚنہِ ہر کُنہِ مرحلس منٛز وٕچھن، کُنہِ جایہِ چھُنہٕ یِمن پتھ روزُن کینٛہہ، ہر جایہِ چھِ یِمن رہبری کران حضرت فاطمۃ الزہرا۔ اگر سٲیِل دروازس پٮ۪ٹھ آو فاطمۃ الزہرا، اگر مدیٖنہٕ کٮ۪ن گرو منٛز کھال درٛاو، مگر فاطمہ سٕنٛدِ دروازٕ پٮ۪ٹھ درٛاو نہٕ کھال۔ حضور علیہ الصلوۃ والسلام نِش آو سٲیِل، بنی سلیم عربی، بنی سلیم کہِ قبیٖلُک اکھ عربی آو، اکھ گامُک جنگلی انسان آو، مسجد نبویس منٛز ووت۔ یُتھُے ووت، أمۍ کٔر گۄڈَے گُستٲخی نبی رحمتس سۭتۍ۔ أمۍ کٔرۍ بے ادبانہٕ لفظ استعمال۔ فاروق اعظم گوٚو کھڑا، نیام منٛز کڑُن تلوار نٮ۪بر، دوٚپُن، بہٕ حض تُلہٕ ییٚمِس کلہٕ تھوٚد، ییٚمۍ تۄہہِ سۭتۍ بے ادبی ہٕنٛدۍ لفظ استعمال کٔرۍ۔ حضور گٔے کھڑا، قف یا عمر، ٹھہرِو اے عمر، ژےٚ سۭتۍ کٔرٕن نہٕ کینٛہہ، أمۍ کٔر مےٚ سۭتۍ۔ اخلاق۔ اے عمر، ژےٚ سۭتۍ کٔرٕن نہٕ، ژٕ ہیٚککھ نہٕ أمِس اَتھٕ لٲگِتھ کینٛہہ، أمۍ کٔر بے ادبی رسول رحمتس سۭتۍ۔ یُتُے ووٚنُے یوت، حضور علیہ السلامو یُتُے ووٚنُے یوت، ہُہ گوٚو کھڑا، اے میانہِ محبوبہ، بہٕ حض لگے بلایہِ، بہٕ نہ حض اوسُے بے ادبی کرنہِ آمُت، بہٕ حض اوسُے ژےٚ امتحان کرنہِ آمُت۔ مےٚ حض چھُ بوٗزمُت پننٮ۪ن عٲلمن نِش، اگر تٔمِس بُرٕ بل تٔمِس پیغمبرس ؤنِو، تٔمِس آسہِ نہٕ شرارت کھسان کینٛہہ۔ بہٕ حض آسے آزمٲیش کرنہِ، از حض لوٚب مےٚ، ژٕے حض چھُکھ خاتم النبیین۔ پرنٲیِو مےٚ کلمہٕ، دوٚپمَس، پَر حض لا الہ الا اللہ محمد رسول اللہ۔ ییٚلہِ کلمہٕ پوٚر، اتی گٔے حضور کھڑا۔ اے میانیو وفادارو، چھُوا کانٛہہ شخصا یُس ییٚمِس سوٲرۍ دِیہِ؟ یا چھُ غریٖب انسان، یا چھُ لاچار تہٕ پتھر پیوٚمُت۔ اتہِ گوٚو سعد ابن عبادہ کھڑا۔ اے وفادار، اے میانہِ محبوبہ، چانہِ وننہٕ حض دِمس بہٕ۔ مےٚ حض چھُ پننہِ خٲطرٕ پننِس گرس منٛز اکے اوٗنٹِنۍ، بیٚیہِ نہ حض چھُم کِہیٖنۍ۔ ژٕ ییٚلہِ ونان چھُکھ، بہٕ حض دِمس سۄے، یا رسول اللہ۔ أمۍ کٔر سوٗنٛٹِنۍ عطا۔ آ وفادارو، چھُوا کانٛہہ یُس ییٚمِس کلس پٮ۪ٹھ مدیٖنُک تاج تھٲوِو، ییٚمۍ سُنٛد کلہٕ چھُ نوٚنُے، أمِس تھٲوِوا کانٛہہ دستار کلس؟ علی المرتضیٰ وول پننہِ سرِ مبارکہٕ پٮ۪ٹھ پنُن دستارِ مبارک، دوٚپنس، محبوبہ رٔٹِو، تھٲیہوس پننہِ دستہِ مبارکہٕ۔ اتی گوٚو حضور کھڑا، اے میانیو وفادارو، یہِ مےٚ موٚنگوٕ تہِ آ دیُتموس، وۄنۍ کھیاونٲیہونا کانٛہہ، وۄنۍ چاونٲیہونا کانٛہہ۔ آ، صحابن گٔے خاموشی۔ کیازِ صحابہ ٲسۍ صبحُک کال کھٮ۪وان، شامس صبحس نہٕ یِوان آسنٕے۔ صحابہ ٲسۍ شامس کھٮ۪وان، صبحس اوس نہٕ صحابن آسنٕے۔ صحابن ٲس ترٛٮ۪ن ترٛٮ۪ن دۄہن ہٕنٛز فاقہٕ ٲسِتھ پننٮ۪ن بطنِ مبارکن پٮ۪ٹھ کنہِ گٔنڈِتھ۔ اتھ پٮ۪ٹھ گوٚو نہٕ کانٛہہ تیار۔ سٲری گٔے خاموش۔ اے حبیب، امہِ بغٲر حض دِمہو أسۍ، مگر کھٮ۪ن چٮ۪نٕکۍ چیٖز چھِنہٕ اَسہِ گرن منٛز۔ حضور گٔے کھڑا، اے سلمان، گژھ مدیٖنس پھِرناوُن یِمن گرن، کٲنٛسہِ ما آسہِ گرس منٛز کینٛہہ موٗجوٗد۔ سلمان چھُ پھِرناوان مدیٖنہٕ کٮ۪ن کوچن، ساروٕے طرفو چھُ جواب یِوان، اے سلمان، اَسہِ چھُے نہٕ کِہیٖنۍ گرس منٛز، اَسہِ چھُے نہٕ کِہیٖنۍ گرس منٛز۔ سلمان فارسین ییٚلہِ یہِ واریاہ پھِرنو، یہِ تہِ دوٚپ، دوٚپُن، اَکے دربار چھُ، ییٚتہِ نہٕ کانٛہہ زانٛہہ سٲیِل خٲلۍ گوٚو۔ دوٚپنس، اے سائلا، پکھ بہٕ ہا نِمتھ ژٕ اہلِ بیتِ نبیَن نِش، بہٕ ہا نِمتھ فاطمہ زہرا سٕنٛدِس دربارس۔ نیوٗ، واتنووُن۔ اَتی دِژٕن آہ، یا اہل بیت النبی، اے فاطمہ، یہِ چھُے نبیَن سٲیِل سوٗزمُت، چھُ یا کینٛہہ گرس منٛز، ییٚمِس کٔرِو کینٛہہ عنایت۔ روایت چھِ لیکھان، اللہ پاکے قسم، فاطمہ چھِ دٔچھِنۍ تہٕ کھووٕرۍ وٕچھان، اَتہِ چھُنہٕ کٕہٕنۍ چیٖز گرس منٛز یُس أمِس یہِ دِیہِ تہٕ یہِ کھیٚیہِ۔ أکِس کملہِ کُن پیٚیَس نظر۔ دوٚپنس، اے سلمان، میٲنِس محبوب سُنٛد مہمان چھا؟ کھٮ۪ن چٮ۪نٕکۍ چیٖز چھِنہٕ ییٚتہِ کینٛہہ، رکھ، اَکٕے کمل چھے مےٚ ییٚتہِ موٗجوٗد۔ یہِ چھے سۄ کمل یَتھ پٮ۪ٹھ بہٕ کالہٕ چھَس امام حسین تہٕ امام حسن چھِ زَن ساوان۔ دوٚپنس، فاطمہ، تِم کتھ پٮ۪ٹھ چھِ؟ دوٚپنس، وَلہٕ بہٕ وٕچھِ۔ ییٚمہِ دربار چھُنہٕ کانٛہہ خٲلۍ گوٚمُت کینٛہہ۔ یہِ سٲیِل نیرِ ہا ییٚتہِ خٲلۍ، ییٚتہِ چھِ یِژٕے ہن گرٛکھ۔ دوٚپنس، یَتھ کیٛاہ حض کَرٕ بہٕ فاطمہ؟ دوٚپنس، یہوٗدی چھُے فلٲنی، شمعون چھُے ناو تٔمِس۔ دوٚپُس، یہِ دِژٕے نبی سٕنٛدِ کورِ فاطمہن کمل۔ تٔمۍ دوٚپُے، یَتھ وٕچھ کوتاہ قۭمتھ یی مےٚ، یَتھ وٕچھ کوتاہ کٕنُکھ تہٕ غلہٕ کھسہِ مےٚ بدلہٕ، ییٚمِس سٲیِلس دِ میٛانہِ طرفہٕ۔ سلمان فارسین ییٚلہِ کمل تُج، اما یہِ سٲیِل چھُس پتہٕ پتہٕ پکان، یہِ بچو سٲیِل۔ شمعون یہوٗدِس تہِ ییٚلہِ وٲتۍ، دوٚپنس، اے شمعون یہوٗدی، یہِ کمل دِژٕے رسول رحمت سٕنٛدِ کورِ۔ دوٚپنس، کرُن کیٛاہ چھُ؟ واقعہ بوزنووُن سورُے۔ دوٚپنس، تٔمِس نہ حض اوس کھٮ۪ن چٮ۪نٕکۍ چیٖزٕے گرِ۔ یہِ حض ٲس تِمن اَکے رِدا، یَتھ پٮ۪ٹھ ٲسۍ امام حسینس تہٕ امام حسنس کالہٕ تہِ ساوان۔ اَتہِ نہ حض اوس سُہ کِہیٖنۍ۔ تٔمۍ دوٚپ، یَتھ دِن ییٚمِس بدلہٕ کھٮ۪ن چٮ۪نٕکۍ چیٖز۔ شمعون یہوٗدِس گوٚو أچھ آلوٗ۔ دوٚپُن، ہے ربا، بہٕ کوٗتاہ ذلیٖل چھُس۔ اے ربا، بہٕ کیٛازِ چھُس نہٕ نبی مانان کینٛہہ؟ اے ربا، بہٕ چھُسا یوٗتاہ دوٗر؟ یہِ گٔے نبی سٕنٛز کوٗر۔ أمِس وٕچھ کوتاہ خلوص۔ یہِ اسلام وٕچھ کیٛاہ یِمن ہیٚچھناوان۔ بہٕ چھُسا وُنہِ اسلام نِش دوٗر؟ دوٚپنس، اے سلمان، یہِ کمل نہِ میانہِ طرفہٕ واپس فاطمہ۔ دَپُس، اے بنتِ رسول، تٔمۍ رٔٹٕے نہٕ یہِ کمل کینٛہہ۔ تٔمۍ دوٚپُے، اَمے کملہِ ہُنٛد برکتَے اکھ مانن وۄنۍ بہٕ نبی، بیٚیہِ ییٚمِس سٲیِلس یوٗتاہ ضروٗرت لگہِ، تیوٗتاہ کرس بہٕ مُفتٕے۔ وقت چھُ ماجو، اگر زندگی گزارٕنۍ چھو، تیٚلہِ چھُ بہتریٖن طریٖقہٕ زندگی گزارنُک طریٖقے حضرت فاطمہ الزہرا۔ ؤنِو، فاطمہن کرا پانے گرس کٲم کِنہٕ نہٕ؟ جواب دِیِو حض۔ قسم چھُم خداے سُنٛد، مشکات شریفُک گۄڈنیُکُے حدیث چھُ۔ حضورو فرمو، زمانے ٲخر واتہِ۔ اے افسوس سانٮ۪ن ماجن بیٚنٮ۪ن، افسوس، صدا افسوس۔ تِہنٛدِ کھۄتہٕ تِمن بُزرگن، تِمن مالٮ۪ن تہٕ ماجن، یِمن برونٛٹھ کنہِ تِم نعوذ باللہ بُرٕ لباس لٲگِتھ، بد لباس لٲگِتھ، فیشن کٔرۍ کٔرۍ نیران چھِ، مگر مول تہِ وٕچھان آسان، موج تہِ وٕچھان آسان، بیٚنہِ تہِ وٕچھان آسان أمِس بے پردٕ بازرن نژان۔ نہ مٲلِس احساس، نہ ماجہِ احساس، نہ خۄدایَن حساب۔ مےٚ ؤنۍ تو کُس جواب دِیِو؟ کائنات کِس نبی سٕنٛدِ کورِ حضرت فاطمۃ الزہرا رضی اللہ۔ حضوٗرو فرموو، قیامتس نزدیٖک جیٚیہِ أکِس ماجہِ مٲلِک۔ کیٛاہ جیٚیَس؟ جواب دِیِو حض۔ أکِس ماجہِ کیٛاہ جیٚیہِ؟ زیُن گوٚژھُس خدمت گُزار، زیٚنہِ گٔژھٕس بٔچی یۄس خدمت کرِہٮ۪س، زیٚنہِ گوٚژھُس نیٚچوٗ یۄس کیٛاہ کرِہٮ۪س۔ مگر حضوٗرو فرموو، قیامتٕچ نِشٲنی چھَو یہِ، ماجن آسن نہٕ خدمت گُزار زٮ۪وان کینٛہہ، بلکہِ ماجن آسن تِم زٮ۪وان، یِمن تِمن یورے ماجنی پٮ۪وان آسہِ خدمت کرُن۔ موج چھِ آسان کامہِ لٔگِتھ، کوٗر چھِ نعوذ باللہ کلر ٹی وی یس برونٛہہ کنہِ بِہِتھ، صوفہ سیٹس پٮ۪ٹھ چھِ بِہِتھ، کُرسی پٮ۪ٹھ چھِ بِہِتھ، تٔکیس کُن چھِ ڈوٚکھ دِتھ۔ موج چھِ کھٮ۪ن چٮ۪ن توٚتتھٕے واتناوان، موج چھِ قٕسمہٕ واد قۭمتی چیٖز توٚتتھٕے واتناوان۔ کوٗر چھِ أنٛدرٕ کمرٕ منٛزے حُکم دِوان، ماجہِ چھِ پٮ۪وان سٲرٕے خدمت کورِ کرٕنۍ، نہ کہِ چھَس کوٗر خدمت کران۔ افسوس، صدا افسوس تِمن ماجن بیٚنٮ۪ن، یِمن نہٕ یہِ شعوٗر روزان چھُ۔ تیُتھ پیار دیُت نہٕ کٲنٛسہِ کورِ، یُتھ پیار دیُتُن حضرت فاطمہ زہرا، حضرت محمد عربی۔ مسلمانو، یاد تھٲیِو سُہ دور۔ علی المرتضیٰ دیُت اَکہِ دۄہ فاطمہ سۭتۍ، فاطمہ، تُہۍ وٕچھِو، تُہنٛدٮ۪ن یِمن اَتھن چھِ ہَٹھ کھٔتۍ۔ تُہۍ چھِو یہِ چھیٚکۍ تہِ پِشان پانے، آب تہِ اَنان پانے، مکانس صفٲیی تہِ پانے، سٲرٕے گرٕچ کٲم تہِ پانے۔ تُہۍ چھِو نا صلاح تُہۍ گٔژھِو۔ از چھِ حضوٗرن نِش کینٛہہ دایہِ آمژٕ، کنیز آمژٕ، تِمن ہیٚیِو نا خدمت گُزار۔ گٔے خاندار سُنٛد حُکم پھِرِ ما؟ یِژھ وفادار تہِ آسہِ ہا کٲنٛسہِ گرٕ واجِنۍ، یِژھ وفادار ٲس حضرت فاطمہ الزہرا، حضرت علی المرتضیٰ۔ گٔے خدمتس منٛز وٲژ، اَتہِ آیہِ بیٚیہِ واپس۔ بب سُنٛد حیا، أمِس بوہڑے نہٕ وننس۔ شرمدار کوٗر آیہِ بیٚیہِ شرمہٕ سان۔ علی المرتضیٰ دوٚپُس، "ہے فاطمہ، ووٚنوا؟ اوٚنوا کانٛہہ خدمت گُزار؟" دوٚپنس، "ہے سرتاج، بہٕ حض چھُسے ژےٚ معٲفی منٛگان، بہٕ نہ حض بوڑیسٕے پننِس بابس وننسٕے کہِ مےٚ دِ کانٛہہ خدمت گُزار۔" دوٚپنس، "اچھا۔" صُبحس ؤژھ عائشہ، دوٚپُن، "ہتہٕ حض، یہِ حض ٲس فاطمہ راتھ درٛامٕژ۔ أمِس اوس کیٛاہ تام حاجت، مگر یہِ نہ حض بوڑے وننس۔ حضوٗرس آو نہٕ قرار گرِ کینٛہہ۔ یہِ لڑِ جلد جلد۔" یِم ٲسۍ اکثر دۄہلہِ، رٲژ منٛز یی ہٮ۪کھ خیال، دۄہلہِ یی ہٮ۪کھ خیال کورِ ہُنٛد، یِم ٲسۍ دٔستی گژھان پننہِ کورِ ہُنٛد دیٖدار کرنہٕ خٲطرٕ۔ مگر اللہ، رٲژ منٛز ییٚلہِ تہجد پرنہِ نبی گژھِ، ہے افسوس مسلمان ماجو، کر سُدرن یِم ماجہِ بیٚنہِ، کر سُدرو أسۍ مسلمان؟ اگر ماجہِ دپو یہِ پرناوُن نماز، دپان یہِ چھُ وُنہِ لۄکٹُے۔ اگر دپوس أمِس جوانس دپ نماز پَر، دپان یہِ چھُ لۄکٹُے۔ مگر نبی سُنٛد طریٖق، صُبحس ٲسۍ نِندرِ وۄتھان، تہجد پرنہِ ٲسۍ گژھان، گۄڈٕنیتھ ٲسۍ دروازس دِوان دستک فاطمہ، یا اہل بیت النبی قوموا للصلاۃ۔ اے فاطمہ، شۄنٛگنُک ٹایم چھُے نہٕ وٕنکیٚس۔ نبی ووٚتھُے تہجد خٲطرٕ، ؤتھِو تُہۍ تہِ کٔرِو عبادت خۄدایَس۔ شۄنٛگنہٕ اوسُس نہٕ دِوان کینٛہہ، دپان اوسُس عبادت کر۔ اَکہِ دۄہ اوس خواب، لارے دۄہلہِ چھُ گرٕ۔ حضور علیہ الصلوۃ والتسلیم آو کورِ ہُنٛد خیال، لارے أتھۍ اچانک۔ اَتہِ وٕچھُکھ فاطمہ ژوٚٹ بناوان۔ کیٛاہ بناوان؟ یِمن وٕچھُکھ عرقِ مبارک چالو۔ حضور علیہ السلامن کوٚر نہٕ برداشت۔ دوٚپُس، "اے فاطمہ، تُہۍ روٗزِو سایڈس 2 مِنٹن، تُہنٛدِ بدلہٕ بناو بہٕ ژوٚٹ۔" اللہ، ؤنِو، یُتھ پیار میلیووا کٲنٛسہِ کورِ؟ ؤنِو، ییٖژاہ ٹٲٹھ ٲسا بیٚیہِ کانٛہہ کوٗر دُنیاہَس منٛز کٲنٛسہِ، ییٖژاہ ٹٲٹھ فاطمہ ٲس؟ مگر ؤنِو، بے نمٲزۍ تھٲو نا؟ ؤنِو، بے روزٕ تھٲو نا؟ ؤنِو، بُرٲیَن کُن لٲج نا؟ دوٚپنَس، "ہے فاطمہ، خبردار، اگر عبادتہٕ نِش پتھ روٗزُکھ، تیٚلہِ چھُے نہٕ کانٛہہ رِشتہٕ نبی رحمتس۔" دوٚپنَس، "گوٚبرا، ژٕ روز سا سایڈس، وَلہٕ چانہِ بدلہٕ بنایہِ نبی رحمت کیو دستہِ مبارکو سۭتۍ ژوٚٹ۔" حضور اوس بناوان۔ حضور علیہ الصلوۃ والتسلیمن چھُ کوٗر دپان، "نہ، نہ، میانہِ بابا، ژٕ چھُکھ مےٚ مہمان، تُہۍ بِہِو۔ یہِ تھاوو بہٕ ردایہِ مبارک، ؤلِو تُہۍ کرہو بہٕ خدمت۔ تُہۍ کیٛاہ ژوٚٹ بنٲوِو؟" دوٚپنَس، "نہ کوٗری، تُہۍ شیٚہلٲیِو عرق، تُہۍ وٕچھِو تۄہہِ کۭژاہ تھکاوٹ چھو آمٕژ۔ شیٚہلٲیِو عرق، وۄتھرٲیِو، تُہنٛدِ بدلہٕ بناو تیٖتِس کالس بہٕ ژوٚٹ۔" بہرحال، حضور علیہ الصلوۃ والتسلیم ییٚلہِ ژوٚٹ ٲس بناوٕنۍ، ژوٚٹ ٲس بنٲوٕکھ، نار چھُ دزان، کڑٲے تٲو چھِ پٮ۪ٹھ کنہِ، کائناتٕکۍ حبیبن تُہۍ رحمت کیو دستہِ مبارکو سۭتۍ یہِ ژوٚٹ تہٕ ترٲوٕن۔ ییٚلہِ ترٲوٕن، فاطمہ چھَس وٕچھان، تھلہِ تھلہِ میٲنِس بابس کِتھ پٲٹھۍ بنایہِ یہِ ژوٚٹ۔ اللہ، کُس منظر آسہِ ہے، ییٚمہِ ساتہٕ نبی ژوٚٹ بناوان آسہِ۔ جنتٕچن خاتوٗنن ہٕنٛز سردار فاطمہ آسہِ تھلہِ تھلہِ وٕچھان یِمن دستہِ مبارک۔ بناو۔ ترٛاوُن۔ فاطمہ چھَس وٕچھان، حضوٗر چھِ گاہے ہُمٮ۪ن پھِران تہٕ گاہے ییٚمٮ۪ن پھِران، گاہے ہُمٮ۪ن پھِران تہٕ گاہے ییٚمٮ۪ن پھِران۔ منٛزٕ ییٚلہِ واریاہ ٹایم گوٚو، حضوٗرو کٔر ژوٚٹ۔ دوٚپُس، فاطمہ، دِیِو نظر، ژوٚٹ آیا برابر؟ فتبسمت فاطمہ، فاطمہن کوٚر تبسم، دوٚپنس، بابا، بہٕ حض لگے یِمن دستہِ مبارکن، تُہۍ وٕچھِو حض میانہِ ژۄچہِ تہِ، پنٕنۍ ژوٚٹ تہِ وٕچھِو، میانہِ ژۄچہِ حض چھِ زیادٕ رٕژ آمژٕ، مگر چٲنۍ حض روٗز آمٕے۔ یہِ نہ حض آیی یوٗت کال گٔژھِتھ تہِ۔ کائناتٕکۍ حبیبن کوٚر تبسم، دوٚپنس، اے فاطمہ، اے فاطمہ، ژٕ چھکھ نا وٕچھان اتھ ژۄچہِ کٔمۍ سٕنٛدِ اتھٕ لٔگۍ؟ قسم چھُم خداے سُنٛد، اگر قیامت کِس صبحس تام یہِ ژوٚٹ یتھ نارس پٮ۪ٹھ تھایہِ ہے، ٹایمس کٔمۍ ووٚنُے نارس منٛز تہِ ترٛاوُن، یتھ ژۄچہِ ہیٚکہِ نہٕ نار اثر کٔرِتھ۔ عرض چھُس کران، کائناتُک حبیب صلی اللہ علیہ وسلم ٲسۍ بار بار یِوان دیٖدار کرنہِ حضرت فاطمہ الزہراس۔ حتیٰ کہ روایت چھِ لیکھان، امِچ بشارت چھِ میلیمٕژ أمِس فاطمہ سٕنٛز جنتس منٛز حضرت محمد عربی صلی اللہ علیہ وسلم۔ خواب آیہِ یِمن اکھ جنتی میوٕ عطا کرنہٕ حضور علیہ السلامن، ییٚمِچ بشارت میلے کہ تۄہہِ نِش یی خاتوٗنِ جنت حضرت فاطمہ۔ تہٕ فرماوان حضور علیہ الصلوۃ والتسلیمن، یُتھُے عائشہ صدیقہ عرض کوٚر، اے میانہِ بابا، میانہِ محبوب، تُہۍ چھِو نا وٕچھان فاطمہ ٲس راتھ آمٕژ؟ سۄ بوڑے نہٕ وننس۔ حضوٗرن آو نہٕ قرار، یِم لڑے دو گٔے۔ اتی وٲتۍ فاطمہ سٕنٛدِس گرس منٛز۔ سانہِ ماجہِ بیٚنہِ چھِ کامہِ ژور کران، دپان تھٔکۍ، نمازٕے گٔے زہرِ معاف۔ ایسا نہیں ہو سکتا۔ اگر تُہۍ راتو دۄہ کارٕبار کٔرِو، یہِ چھُو تُہۍ پننہِ نفسہٕ خٲطرٕ کران، مگر عبادت چھو کنہِ خٲطرٕ؟ نماز گژھِوٕ نہٕ کام کرنہٕ سۭتۍ معاف، نہ کٲنٛسہِ مردس تہٕ نہ کٲنٛسہِ مُسلمان خٲطرٕ۔ گٔے۔ حضور علیہ السلام فرمووُکھ، ہے فاطمہ، راتھ کیٛاہ کرنہِ ٲسۍ؟ فاطمہ ترٛوو پنُن سرِ مبارک۔ ونن، با حیا، با شرم کوٗر، بے شرم ما چھِ؟ بے حیا ما چھِ؟ علی المرتضیٰ ووٚتھ، دوٚپُن، اے میانہِ محبوبہ، بہٕ حض ونے چشمہٕ، یہِ نہ حض آیی پانہٕ، یہِ حض سوزایی مےٚ۔ اے علی، کیٛاہ دلیل؟ دوٚپنس، با میانہِ محبوبہ، ییٚمِس چھُو نہ وٕچھان پننہِ ییٚمِس نازُک کورِ، ییٚمِس نازنیٖن کورِ، جنتی خاتوٗن سردار فاطمہ چھُو نہ دستہِ مبارک وٕچھان، ییٚمِس حض ہَٹ کھٔتمٕتۍ یِمن چیٚکۍ چلاوان چلاوان۔ ییٚمِس حض آب تہِ پٮ۪وان پانے اَنُن، گرٕچ سٲرٕے کٲم پانے پٮ۪وان کرٕنۍ۔ علی، وۄنۍ کیٛاہ؟ دوٚپنس، مےٚ دوٚپ، تۄہہِ آسوٕ واریاہ کنیز آمژٕ، غلام آمژٕ، خدمت گزار چٲنِس خدمتس منٛز۔ مےٚ دوٚپ، اکھا دِیُن ییٚمِس، ییٚمِس کرے خدمت۔ حضور علیہ الصلوۃ والسلام فرموس، اے فاطمہ، أسۍ چھِنہٕ غلامن خدمت کرن ہٮ۪نہٕ خٲطرٕ آمٕتۍ کینٛہہ۔ تُہۍ چھِو نا وٕچھان، اَسہِ چھُ اُمتس شفاعت قیامتٕکۍ دۄہ کرُن۔ گژھ، وۄنۍ دِمے بہٕ تیُتھ تحفہٕ اکھ، یُس ژےٚ دُنیاہس منٛز تہِ فٲیدٕ دی، یُس ژےٚ ٲخرتس منٛز تہِ فٲیدٕ دی۔ دوٚپنس، بابا، کٔرِو ما عطا؟ دوٚپنس، فاطمہ، رٔٹِو، پٔرِو، شۄنٛگن وقتن ٲسۍزیو پران 33 لٹہِ سبحان اللہ، 33 لٹہِ الحمدللہ، 34 لٹہِ ٲسۍزیو پران۔ اتھ چھِ ونان تسبیح فاطمہ۔ کیازِ یہِ چھِ فاطمہ سٕے دِژمٕژ وظیفہٕ حضرت محمد۔ یہِ وظیفہٕ چھُنہٕ أمۍ سٕے یوت، بلکہِ یہِ چھُ وۄنۍ سارنٕے مُسلمانن، سارنٕے، بلکہِ ملا علی قاری رحمت اللہ علیہ چھُ لیکھان، اگر اکھ انسان یہِ شۄنٛگن وقتن یہِ تسبیح پرِ، دُہٕچ سٲرٕے تھکاوٹ گژھٮ۪س دوٗر۔ کیازِ؟ فاطمہ ٲس نا دۄہس تھکان۔ حضوٗرو دوٚپُس، تیُتھ خدمت گُزار دِمنے وۄنۍ، یُس ژےٚ دُنیاہس منٛز تہِ بکار لگی، یُس ژےٚ آخرتس منٛز تہِ بکار۔ تہٕ مُسلمان، عرض چھُس کران، فاطمہ الزہرا رضی اللہ تعالیٰ عنہا سُنٛد یہِ نقشِ قدم چھُ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ مشعلِ راہ، شمع اگر زندگی گُزارن۔ آے اللہ اکبر، مرنٕکۍ وقتہٕ کِنہٕ بے پردگی۔ سبحان اللہ۔ مرنٕکۍ وقتہٕ تہِ پردُک خیال۔ سبحان اللہ، ییٚلہِ مرنُک وقت ووت، نزدیٖک ووت انتقال کرنُک وقت، علی المرتضیٰ اکہِ دۄہ گرٕ وٲتۍ، اتہِ وٕچھُکھ فاطمہ ژوٚٹ بناوان، یہِ وٕچھُکھ ژوٚٹ بنٲومٕژ أمۍ، أمۍ پننٮ۪ن نیٚچوٮ۪ن دۄشوٕنی سرٛان کوٚرمُت، یِمن پلو لٲگمٕتۍ، یِمن زُلُف سجٲومٕتۍ، یِمن دِوان ژوٚٹ بنٲیِتھ۔ علی گوٚو حیران، دوٚپنس، "اے فاطمہ، از کتھ خوشی منٛز امہِ آیہِ ژےٚ یِم شہزادٕ کھیاوناوان چاوناوان؟" دوٚپنس، "اے میانہِ سرتاج، شاید چھِ یِہے ٲخری راتھ، ییٚلہِ بہٕ وۄنۍ ژےٚ نِش جُدا گژھٕ۔" دپان چھَس، یِمن یتیٖمن کُس کھیاوناوِ چاوناوِ؟ یِم کٔمِس لگن پگاہ ژوٚٹ؟ اوے موٗجوٗب چھِ ہٮ۪کان یَڈ بٔرِتھ کھیاوناوان۔ دوٚپُس، "فاطمہ، کیٛازِ؟" دوٚپنس، "از راتھ کیُتھ وُچھ مےٚ خواب۔ خوابس منٛز پیٚیَم نظر نبی رحمتس کُن۔ یِمن کینٛہہ رٮ۪تھٕے ٲسۍ گٔمٕتۍ دُنیا منٛز درٛٲمٕتِس۔ اللہ اکبر، یِمے وُچھِم خٲبۍ، خٲبۍ وُچھِم، مےٚ ٲس تڑپ، بہٕ وُچھٕ ہا پنُن بابہٕ۔ کلیج اوسُم نٮ۪بر آمُت نیٖرِتھ، جُدٲیی نبی سٕنٛز ٲسٕم نہٕ برداشت گژھان۔ یُتھُے مےٚ خٲبۍ وُچھ، مےٚ دوٚپمَس، أین انت یا ابی؟ اے میانہِ بابا، ژٕ کتہِ چھُکھ آز؟" دوٚپنم، "ہے کوٗری، وَتھ وۄنۍ، عنقریب، وۄنۍ مۄکلیو یہِ ژےٚ دوٗرُک وقت، وۄنۍ چھُے ژےٚ مُلاقات کرُن مےٚ سۭتۍ۔" فاطمہ۔ دوٚپنس، "ہے علی، یہِ چھے ٲخری راتھ، شاید گژھٕ بہٕ از وۄنۍ ژےٚ نِش جُدا۔" روایت چھِ لیکھان، وصیت کٔرنس۔ دوٚپنس، "ہے علی، میون جنازٕ تُلزِن دۄہلہِ۔" یعنی مرنہٕ پتہٕ تہِ گژھے نہٕ بہٕ بے پردٕ گژھُن کینٛہہ۔ کیازِ میٲنِس وجوٗدس ییٚلہِ تُہۍ کفن کٔرِو، امہِ آیُک تابوٗت اوس نہٕ برونٛٹھ آسان تیٚلہِ کینٛہہ۔ تیٚلہِ ٲسۍ پچہِ پٮ۪ٹھ ترٛاوان میتس تہٕ واتناوان ٲسۍ قبرستانس منٛز۔ خبر ییٚمہِ ساتہٕ میٲنِس وجوٗدس کفن یی ولنہٕ، یہِ ما لگہِ میٲنِس وجوٗدس سۭتۍ، میانہِ وجوٗدُک یہِ مۄچر ما نیرِ نوٚن، اتھ کُن ما ترٛاون غٲر مرد نظر۔ اے علی، یہِ چھے میٲنۍ وصیت، ییٚلہِ مےٚ دفن کرنایکھ، میون جنازٕ تُلزِ راتھ۔ کیٛاہ تُلزِ؟ أتھۍ غمس منٛز چھِ ابوبکر صدیق سٕنٛز گرواجِنۍ حضرت اسما چھِ أتھۍ۔ دوٚپنس، اے اسما، مےٚ چھُنہٕ کانٛہہ غم کینٛہہ۔ اکے غم چھُم، مرنہٕ پتہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ پردٕ پانس کٔرِتھ؟ غٲر مرد یِن، تِم تُلن مےٚ، تِم وٕچھن میٲنِس یتھ وجوٗدس کُن، کفنہِ پیٚٹھۍ ما نیرِ میون جسم نوٚن یِمن کُن۔ مےٚ چھِ یِہے فکر۔ اسما ؤژھٕس، دوٚپیس، اے فاطمہ، یوٗت پردُک خیال چھُ یا کانٛہہ پرواے چھُنہٕ۔ مےٚ چھُ حبشس منٛز وٕچھمُت، حبشس منٛز ٲسٕس بہٕ کینٛژس کالس، مےٚ چھُ تتہِ وٕچھمُت، تتہِ چھِ لُکھ بناوان، خاتوٗن ییٚمہِ ساتہٕ تِمن آسان چھِ نِنۍ، تِم چھِ بناوان نرم لورٮ۪ن ہُنٛد اکھ یِتھ پٲٹھۍ گُمبد ہیوٗ لۄکُٹ، تٔتھۍ منٛز چھِ خاتوٗنن نِوان۔ أمۍ دوٚپُس، مےٚ ہاو گۄڈٕنٮ۪تھ کِتھ پٲٹھۍ چھِ نِوان۔ مےٚ ہاو ییٚتھی، ٲخری دۄہ چھُ، سبحان اللہ، امہِ وقتہٕ تہِ وٕچھِو پردُک اہتمام کوٗتاہ چھُ۔ یُتھُے امہِ ساتہٕ تہِ دوٚپنس، بوز، وٕچھ ییٚمہِ آیُک چھُ بناوان۔ یُتھُے اسمان یہِ بنٲیِتھ دیُت، دپان، فاطمہ، یِژھ خوشی چھم نہٕ زانٛہہ گٔمٕژ، یِژھ امہِ ساتہٕ گٔیم۔ مےٚ دوٚپ، پٔزۍ پٲٹھۍ گوٚوا مرنہٕ پتہٕ تہِ میٲنِس پردٕ، میٲنِس وجوٗدس، پٔزۍ پٲٹھۍ پیٚیہِ نا میٲنِس وجوٗدس غٲر مردٕ سٕنٛز نظر میانہِ مرنہٕ پتہٕ تہِ کینٛہہ؟ دوٚپنس، اسما، یہِ چھے میٲنۍ وصیت، أتھۍ منٛز نیٖزیو میون جسم مبارک میانہِ انتقال کرنہٕ پتہٕ۔ مگر اسما دوٚپُن، اے اسما، تُہۍ نیٖرِو نٮ۪بر کینٛہہ کال، تُہۍ نیٖرِو کینٛژھ وقتہٕ خٲطرٕ نٮ۪بر۔ اسما درٛایو یِمن نٮ۪بر، فرماوان، بہٕ بیٖٹھٕس دروازس نٮ۪برٕ کنہِ۔ مےٚ وٕچھ، منٛز گوٚو پہرا، مےٚ ترٛوو دروازٕ، اتہِ وٕچھِم فاطمہ، یہِ وٕچھِم سجدٕ ریز، یہِ منٛگان دعا، اے ربا، پننِس محبوب سٕنٛدِ وسیلہٕ کٔرۍ زِ مےٚ تہِ مغفرت، بیٚیہِ کٔرۍ زِ تہنٛدے وسیلہٕ تہنٛدِس اُمتس تہِ مغفرت۔ دپان، بہٕ گٔیَس نزدیٖک، مےٚ کوٚرُس آلو، یہِ ٲس ودان، یہِ گٔے کھڑا۔ اے اسما، ژےٚ وَنیٛاوُے نا مےٚ نٮ۪برٕ کنہِ روز، یورٕ کیٛازِ آے؟ اسما درٛاے بیٚیہِ نٮ۪بر۔ منٛز گوٚو بیٚیہِ پہرا، دپان، اسما، مےٚ دِژاے دستک، اورٕ گٔے نہٕ دستکٕے، مےٚ دِژ کرٛٮ۪کھ، یا بنت رسول، اے نبی سٕنٛدۍ لۄکٹہِ جگر، دروازٕ ترٛٲیِو۔ دپان، اورٕ چھَنہٕ آوازٕے گژھان۔ یُتھُے مےٚ دروازٕ ترٛوو، اللہ اکبر، یُتھُے مےٚ پردٕ تُل رویہِ پٮ۪ٹھ تُل، أمۍ اوس انتقال أتھی کوٚرمُت۔ اُمت نہٕ مٔشِتھ۔ تہٕ مُسلمانو، عرض چھُس کران، فاطمہ ییٚلہِ صحابہٕ گٔے، اے فاطمہ، وَلہٕ نیر، بابہٕ چھُے کارس منٛز بِہِتھ، تٔمِس گٔیی ترٛےٚ دۄہ توٗرۍ، سُہ چھُے نہٕ سون مانان تھوٚد وۄتھُن۔ فاطمہن تُج یہِ ژھیٚنمٕژ کمل، باہ پیوند کٔرِتھ کمل تہٕ تُجِن درٛاے۔ صحابیات، صحابن ہٕنٛزن گرواجنن جُرمٹس منٛز درٛاے پنُن امام حسین تہٕ امام حسن۔ ییٚلہِ گارس نٮ۪برٕ کنہِ وٲتۍ، اتی دِژٕن کرٛیک، یا یِہنٛزِ کورِ احترامس کھڑا، ییٚمِس کھڑا چھُ گژھان احترام خٲطرٕ، سۄے کوٗر چھِ زیبہٕ فاطمہ۔ مگر حضور چھُنہٕ تھوٚد وۄتھان کینٛہہ۔ حضور چھُ وَدان۔ اللهم اغفر لي، اللهم اغفر لي أمتي۔ خدایا، میٲنِس اُمتس۔ وٕچھِو، کمہِ آیہِ چھِ نبیَس اُمت گُنہگار یاد، مگر واے، اَسہِ چھُنہٕ پننُے پان یاد۔ وَدان چھُ۔ اے مصطفیٰ، یہِ چھُ امام حسین تہٕ امام حسن، یِم چھِ وَدان، دَپان، یہِ کیٛازِ چھُنہٕ تھوٚد وۄتھان؟ مگر تھوٚد چھُنہٕ نبی وۄتھان۔ ییٚلہِ شور ووت وَدنُک، امام حسین سٕنٛدِ وَدنٕچ بُلند آواز، امام حسن تہِ لوٚگ وَدنہِ، فاطمہ زہرا تہِ لٔج اوٚش ترٛاوٕنۍ۔ اَتہِ ما وَدِ؟ ہاے ہاے ہاے۔ امہِ وقتہٕ تہِ پردُک اہتمام، کیازِ أمِس چھِ پتہ، غٲر مرد گژھِ نہٕ غٲر خاتوٗنہِ ہٕنٛز آواز تہِ بوزُن۔ اکھ گوٚو جسمس پردٕ، بیٚیہِ گوٚو آواز تہِ پردٕ۔ ممانعت کٔر عائشہ صدیقہ، حضورو زورٕ قرآن پرنس۔ اے محبوبہ، کیازِ؟ دوٚپنس، چٲنۍ آواز چھِ نٮ۪بر گژھان، یہِ چھِ غٲر مرد بوزان۔ اتھ تہِ چھُے پردٕ فرض کرُن تیُتھُے، یُتھ پننِس وجوٗدس فرض چھُ پردٕ کرُن۔ ہاے افسوس، اکھ گوٚو سانٮ۪ن ماجن بیٚنٮ۪ن، نعوذ باللہ من ذالک، نعوذ باللہ من ذالک، اکھ نہٕ وجوٗدس پردٕ، اکھ نہٕ جسمس پردٕ، بیٚیہِ سانٮ۪ن خاندرن پٮ۪ٹھ، نعوذ باللہ من ذالک، سانے جوان سال بچی گٮ۪وان، سانے جوان سال بچی ڈانس کران، غٲر مردن گٮ۪ونہِ انان، تِمنٕے سۭتۍ تِہنٛدسٕے باج بینڈس پٮ۪ٹھ تہٕ نٔٹِس پٮ۪ٹھ سانہِ ماجہِ بیٚنہِ نژان۔ افسوس تہٕ شرم تِمن مردن، تِمن باین تہٕ تِمن ماجن، یِہنٛز بچی مٲنٛزِ رٲژن منٛز گٮ۪وِتھ، نعوذ باللہ من ذالک، سٲرسٕے گرس تہٕ پننِس ذاتس تہِ لعنتس منٛز شٲمِل۔ فاطمہ ہو ترٛوو اوٚش۔ کیٛاہ ترٛوو؟ ووٚدُکھ نہٕ۔ تھدِ ما وَدن؟ تعمیل حکم نبی صلی اللہ علیہ وسلم۔ اوٚش ترٛووُن، مگر حضور چھُنہٕ روے تھوٚد تُلان۔ ییٚلہِ نہٕ روے تھوٚد چھُ تُلان، ییٚلہِ تسلی گٔے سارنٕے، اتی تُل دستہِ مبارک کائنات کِس حبیب سٕنٛزِ کورِ فاطمہن۔ دوٚپُن، اے بارِ الٰہا خدایا، أزیُک تام چھُے نہٕ فاطمہ سُنٛد موے اکھ وال تہِ غٲر مردن وُچھمُت زانٛہہ۔ مگر از ترٛاوے بہٕ یِہوٚے دٔج چانہِ بارگاہہِ۔ میٲنِس بابس اُمتس مغفرت خٲطرٕ از والے پننِس سرِ مبارکہٕ پٮ۪ٹھ یہِ دٔج بہٕ پتہٕ۔ موے أزیُک تام کٲنٛسہِ چھُنہٕ وُچھمُت کینٛہہ، یِہوٚے پیٚیہِ مےٚ وۄنۍ نوٚن کڑُن۔ اللہ۔ یُتھُے فاطمہن دستہِ مبارکٕے یوت ہیوٚت نیُن، جبریل امین گوٚو جلوٕ گر محبوبس۔ دوٚپنس، اے محبوب، چھُکھ نا وُچھان فاطمہ کوٚت پٮ۪ٹھ وٲژ؟ فاطمہ دوٚپ جلدی، خبردار، یُتھ نہٕ موے نوٚن گژھِ، یُتھ نہٕ کلہٕ پٮ۪ٹھ دٔج پتھر وسہِ، یُتھ نہٕ غٲر مردن چٲنِس مویس کُن نظر پیٚیہِ، سٲرسٕے دُنیاہس گژھِ تہس تہٕ نہس۔ رب العالمین چھُے فرماوان، چٲنِس بابس سۭتۍ چھُ مےٚ وعدٕ، چٲنِس بابہٕ سٕنٛدِس اُمتس کرٕ بہٕ مغفرت، مگر دٔج مہٕ والہٕ کلہٕ پٮ۪ٹھ۔ مسلمانو، شانِ فاطمہ وٕچھِو کِتھ پٲٹھۍ ٲس بُلند کرٕنۍ خدایس بذریعہ حضرت محمد عربی صلی اللہ۔ تہٕ مسلمان عرض چھُم کرُن، رب العالمین سُنٛد حبیب فرماوان، افسوس تہٕ وٲل تٔمِس انسانس ییٚمِس نہٕ ماہِ رمضانس منٛز تہِ پانس تگہِ مغفرت کرُن۔ تُہۍ وٕچھِو حبیب صلی اللہ علیہ وسلم اسے گۄنہگارن خٲطرٕ ودان، ؤنِو ودان چھِ۔ فاطمہ کٕمن خٲطرٕ ودان؟ ییٚتہِ گۄنہگار اُمتس خٲطرٕ۔ اسہِ پزِ نا پننٮ۪ن گۄنہن پٮ۪ٹھ ودُن؟ اسہِ پزِ نا پننٮ۪ن گۄنہن پٮ۪ٹھ ودُن؟ رب العالمینا اسہِ تہِ دِ توفیق، یُتھ أسۍ تہِ ماہِ رمضانس منٛز پننٮ۪ن گۄنہن معٲفی منٛگو، پننٮ۪ن غلطین معٲفی منٛگو۔ از چھُ مغفرتٕکۍ دۄہ، از چھُ رحمتٕکۍ دۄہ، از چھُ آزٲدی جہنمٕکۍ دۄہ۔ چھُنا سُے رٮ۪تھ؟ تیٚلہِ ؤنِو۔